أسۍ ہسا چھِنہٕ یَتھ ماتمس واتمس سۭتۍ کینٛہہ، البتہ دِلس منٛز چھُ غم۔ یہِ دِلس منٛز تھاوُن پھوٚر مُسلمانن۔ اگر مُسلمانو ٹاکار پٲٹھۍ ووٚنمُت آسہِ ہا، یزید تہٕ حسین، کار آسہِ ہا مۄکلیومُت۔ نہ تھاوو دِلس منٛز، أسۍ تھاوو دِلس منٛز۔ کیٛازِ تھٲیِو؟ 40,000 نفر مٲرِکھ دِلس منٛز تھٲیِتھ، شُرۍ مٲرِکھ دِلس منٛز تھٲیِتھ۔ اگر تۄہہِ دِلہٕ نٮ۪بر کوٚڑمُت آسِہو، یہِ طوٗفان ما وۄتھِ ہا؟ دِلس منٛز چھُ تھاوان سُہ، ییٚمِس یزید تہِ خۄش آسہِ تھاوُن، حسین تہِ خۄش آسہِ تھاوُن۔ سُہ چھُ تھاوان دِلس منٛز۔ دِلسٕے منٛز کیٛازِ چھُ تھاوُن؟ سیوٚد وَن، دَپ، یا حسین، ژےٚ کوٚرُتھ غلط، مۄکلاو تناز، اَتھ کَتھ چھُ تفریٖقٕے؟ وۄنۍ ژےٚ کوٚرُتھ غلط۔ دِلس منٛز کیٛازِ تھاو؟ اَسہِ چھُ غم، سُہ چھُ اَسہِ دِلس منٛز۔ دِلس چٲنِس کرُن کیٛاہ چھُ اَسہِ؟ راتھ أکۍ عزیٖزن ٲسٕم کیٛاہ تام کِلِپ سوٗزمٕژ أکِس جناب سٕنٛز۔ خبر کُس اوس سُہ، سُہ اوس دَپان، دوٚپنَس، شِیَن مُتعلِق کیٛاہ چھُے ژےٚ خیال؟ دوٚپُن، ہا، نہ، نہ، اصلاً نہٕ کَتھٕے کَرنہِ یِمَن سۭتۍ۔ یِمن کُس خطا چھُ؟ یِمن چھُ توحیٖد تہِ چھُنہٕ یِمن سیوٚد کِہیٖنۍ، یِم چھِ گُستاخِ رسوٗلِ خۄدا تہِ، یِم چھِ ہُہ، یِم چھِ یی۔ تہٕ دٔلیٖل کیٛاہ چھِ؟ دٔلیٖل چھَنہٕ کِہیٖنۍ۔ نہ، پَزِ نہٕ وَنٕنۍ وۄنۍ تِم، کیٛازِ تھٲیِو تُہۍ دِلس منٛز؟ یِہُنٛد، یا بیٛاکھ اکھ جنابا اوس، تٔمۍ کوٚر دۄیہِ لٹہِ توبہٕ۔ وۄنۍ چھَنہٕ پتہ وۄنۍ گنگایہِ منٛز کوٚر نا سرٛان، کتہِ کوٚر نا، سُہ چھِ دوٚیِم کتھ۔ سُہ چھُ وَنان، دَپان، أسۍ ہسا چھِنہٕ یَتھ ماتمس واتمس سۭتۍ کینٛہہ، البتہ دِلس منٛز چھُ غم۔ یہِ دِلس منٛز تھاوُن پھوٚر مُسلمانن۔ اگر مُسلمانو ٹاکار پٲٹھۍ ووٚنمُت آسہِ ہا، یزید تہٕ حسین، کار آسہِ ہا مۄکلیومُت۔ نہ تھاوو دِلس منٛز، أسۍ تھاوو دِلس منٛز۔ کیٛازِ تھٲیِو؟ 40,000 نفر مٲرِکھ دِلس منٛز تھٲیِتھ، شُرۍ مٲرِکھ دِلس منٛز تھٲیِتھ۔ اگر تۄہہِ دِلہٕ نٮ۪بر کوٚڑمُت آسِہو، یہِ طوٗفان ما وۄتھِ ہا؟ دِلس منٛز چھُ تھاوان سُہ، ییٚمِس یزید تہِ خۄش آسہِ تھاوُن، حسین تہِ خۄش آسہِ تھاوُن۔ سُہ چھُ تھاوان دِلس منٛز۔ دِلسٕے منٛز کیٛازِ چھُ تھاوُن؟ سیوٚد وَن، دَپ، یا حسین، ژےٚ کوٚرُتھ غلط، مۄکلاو تناز، اَتھ کَتھ چھُ تفریٖقٕے؟ وۄنۍ ژےٚ کوٚرُتھ غلط۔ دِلس منٛز کیٛازِ تھاو؟ اَسہِ چھُ غم، سُہ چھُ اَسہِ دِلس منٛز۔ دِلس چٲنِس کرُن کیٛاہ چھُ اَسہِ؟ ییٚمیُک نہٕ ژٕ اظہار ہٮ۪ککھ کٔرِتھ، ییٚمہِ حقیٖقتُک نہٕ اظہار ہٮ۪ککھ کٔرِتھ، سۄ حقیٖقت لگہِ کتھ؟ اگر آز یِم عرب، یِم بے غٲرت، نامرد، یہِ دِلس منٛز آسہٕ ہن نہٕ تھاوان، یِمن یہِ بنی امیو آسہِ ہا نہٕ ترٛوومُت ذہنس منٛز، ژھۄپہٕ کٔرِو، ژھۄپہٕ کٔرِو، کنفیوجنز آسہٕ ہن نہٕ، آز آسہِ ہا نہٕ بِچارٮ۪ن فلسطیٖن کٮ۪ن معصوٗمن کلہٕ یِوان ژٹنہٕ۔ سُہ کُس کرِ ہا جُرأت مُسلمانن کُن کرِ ہا نظر؟ حق چھا یہِ کِنہٕ حق چھُے نہٕ؟ ژھۄپہٕ، سکوٗت۔ کیٛازِ؟ سکوٗت کیٛازِ؟ مسلہٕ کیٛاہ چھُ؟ دٔلیٖل کیٛاہ چھِ؟ بنی امیین چھِ پنٕنۍ یِم ذلیٖل نفر، یِم راتس شراب چٮ۪وان چھِ، صبحن نماز پران چھِ، یِم چھِ تِمن بناوٕنۍ، تِمن چھِ مشروعیت دِنۍ۔ مثلِ ولیدس، مثلِ مروانس، یِمن چھِ مشروعیت دِنۍ۔ لذا ووٚنُکھ اُمتس، تُہۍ کٔرِو ژھۄپہٕ، قضاوت کٔرۍزیو نہٕ تُہۍ کِہیٖنۍ۔ قضاوت تہِ کیٛاہ گوٚو قضاوت کرو نہٕ؟ اَسہِ چھا ولیدس ونُن، رضوان اللہ تعالیٰ علیہ، رحمت اللہ علیہ؟ یہِ بنووُکھ اکھ طریٖقے بنووُکھ، ییٖتِس کالس امیُک، یتھ ونو أسۍ، نۄقصان پیوٚو، طوٗلِ تاریٖخ تُلُن مُسلمانن، طوٗلِ تاریٖخ۔ تیٖتِس کالس یہِ روزِ تُلان۔ سعودی عربس منٛز ہا چھِ یِم بِہِتھ، یِم ہا چھِ غلام اسرائیلٕکۍ، تَلہٕ لعنت کٔرۍتوکھ، بنیا؟ بنیا؟ کیٛازِ؟ یِم چھِنہ ڈُوان کعبس۔ وۄنۍ خوب ڈُوان چھِ، وۄنۍ کیٛاہ گژھِ؟ ڈُونہٕ سۭتۍ کیٛاہ گژھِ؟ یِمو کعبہٕ لوٗٹ۔ یِم نَے چھِنہٕ اکھ کتھ تہِ کران، نیومسٹی چھکھ بناوٕنۍ۔ فحشا تہٕ منکرات چھِکھ اتھ سرزمیٖن پٮ۪ٹھ کرٕنۍ۔ یتھ سرزمیٖنہِ 13 ؤرین پیغمبرن خوٗنہِ دِل کوٚڑ تہٕ یہِ بلاے ژھٕنٕن دفع کٔرِتھ۔ یِمو أنۍ واپس سۄے۔ مگر یِمن شُرٮ۪ن مُتعلق، یِمن مستوٗراتن مُتعلق، یِمن بے کسن، یِمن مظلوٗمن مُتعلق چھنہٕ کُنہِ جایہِ سوالا گژھان، کُنہِ جایہِ کتھا وۄتھان۔ 20 لچھ لُکھ چھِ گژھان خانہ کعبس أنٛدۍ أنٛدۍ طواف کرنہِ، تتہِ چھُنہٕ کُنہِ جایہِ مظلوٗم سٕنٛز کتھٕے۔ ہے، مہ ؤنِو یِمن، یِم چھِنہ خادمین الحرمین الشریفین۔ تمیُک مطلب کیٛاہ گوٚو؟ نہ، ونُن چھُنہٕ۔ ہُمن دِتُکھ اکھ ٹیگ، یِمن دِتُکھ اکھ ٹیگ، منٛز باگ مٲرِکھ ہُم بِچٲرۍ۔ تِم چھِ آسان راتس دۄہس وٕچھان، سانہِ ناوٕ کرِ نا کانٛہہ کتھ۔ غٲرت مند چھِ ہُم انگریز۔ غٲرت مند چھِ تِم، مکتبس پٮ۪ٹھ چھِ پکان تِم، یِم نٮ۪بر نیٖرِتھ آواز تُلان، یِمو یونیورسٹین منٛز آواز تُج، یِہنٛدیو پروفیسرو آواز تُج، یِہنٛدیو سٹوڈنٹو آواز تُج، عام لُکو، ہے خدایا، ہے لُکو بوٗزتو وا، یِم ہا مٲرِکھ، یِمن نہ چھُنہٕ آب، یِمن نہ چھُنہٕ آب، یِمن نہ چھُنہٕ کھٮ۪ن چٮ۪ن، تَلا بوٗزِو۔ مُسلمان کتہِ؟ حجی یوت اوسُکھ خۄدایَن دیُتمُت، خۄدا نیٖنَکھ یہِ تہِ، تَتھ منٛز تہِ مٲرِکھ آزٕ لُکہٕ ساس کھنٛڈ، ترٛیش بَنے نہٕ حاجَن۔ مکتبی فکر، مکتبی فکر، مکتبی فکر۔ عراقس منٛز چھِ اربعینس پٮ۪ٹھ کرورس منٛز لُکھ گژھان، گورنمنٹ ترٛٲوتون سایڈس، لُکھ چھِ کران پانے انتظام۔ یہِ کُس چھُ یِمن تُلان؟ مکتب۔ یِم چھِنہٕ ہنٛگہٕ تہٕ منٛگہٕ وۄتھان، یِمن چھُ مکتب تُلان۔ یہِ چھُ مکتبٕے تیُتھُے۔ یتھ مکتبس چھِ حرکت، یتھ چھِ جنب و جوش، یہِ ہیٚکہِ نہٕ برداشت کٔرِتھ۔ یہِ ہیٚکہِ نہٕ برداشت کٔرِتھ۔ ییٚمہِ مکتبٕکۍ لُکھ ہٮ۪کن نہٕ یہِ برداشت کٔرِتھ۔ اگر کُنہِ جایہِ کانٛہہ تہِ آسہِ، من سمع رجلا ینادی علی المسلمین، کانٛہہ تہِ اگر فریاد دی، امیر المومنین سٕنٛدِ مکتبٕکۍ پیروکار وۄتھن۔ اگر نہٕ وۄتھن، امیر المومنین سٕنٛدۍ چھِنہٕ کِہیٖنۍ۔ مےٚ چھُ یہِ بارہا عرض کوٚرمُت، دمشقس منٛز بِہِتھ بنیو اکھ نااہل خلیفہٕ۔ یِم نااہل چھِ اتنس واریاہ بِہِتھ۔ اما احترام چھُ امام حسین علیہ السلام، أمِس سٕنٛدِ حکوٗمت سۭتۍ یُس اثر پیٚیہِ، سُہ یی لُکن 50 وٕہٕرۍ اَتھِ۔ سُہ اثر کیٛاہ آسہِ، سُہ یی 50 وٕہٕرۍ۔ لُکھ کرن درک 50 وٕہٕرۍ کہِ اَسہِ اگر تَمہِ دۄہ آواز آسہِ ہا تُجمٕژ، آز لگو نہٕ أسۍ کُنے۔ یِتھ کٔنۍ اَسہِ تُج نہٕ آواز 2019 منٛز، آز پھسے۔ یِتھے کٔنۍ 50 وٕہٕرۍ۔ امام حسینس کر توٚر فکرِ؟ ییٚمہِ ساتہٕ تٔمِس دوٚپُکھ، بیعت کر۔ امام حسین کمہِ خٲطرٕ درٛاو؟ پننہِ خٲطرٕ نہ۔ امام حسین ونہِ یزیدس، بہٕ چھُس فرزندِ رسول اکرم صلی اللہ علیہ وسلم۔ چون مول، چٲنۍ یِم آبا و اجداد، یِم خلفا، یِم ٲسۍ سٲری اَسہِ احترام کران، سُہ تہِ کرِ اَسہِ احترام، اصل پٲٹھۍ کرِ اَسہِ احترام۔ امام حسین تُلہِ نہٕ کہِ فلٲنۍ جایہِ کیٛاہ چھُ گژھان، فلٲنۍ مظلوٗمن کیٛاہ کوٚرُکھ، فلٲنۍ آو مٲرِکھ، یِم مٲرِکھ بے گۄناہ، اصلاً تُلہِ نہٕ کتھ کِہیٖنۍ، أمِس سۭتۍ کرن نہٕ کِہیٖنۍ۔ یُتھُے امام حسین علیہ السلام یزیدس وٕچھان چھُ خلیفہٕ بنان، امام حسین چھُ 50 ؤری، 100 ؤری، 200 ؤری، 1400 ؤری پتہٕ نظر ترٲیِتھ علم تُلان تھوٚد۔ یہِ اگر آز اَسہِ قبوٗل کوٚر، اَسہِ چھُ نۄقصان تُلُن قیامتس تام۔ یہِ چھِ بصیرت۔ یہِ کُس چھُ دِوان؟ مکتب سید و